ژٕ تِمن خۄش قسمتن سۭتۍ، یِم خۄش قسمت زندگی اندر خوشین تہٕ غمن منٛز، دۄہن تہٕ راتن اندر، اجتماعن تہٕ تنہٲیین اندر صحیح درود و سلام سوزن وٲلۍ ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٕنہٕ کٔنۍ دِمہٕ بہٕ ییٚمہِ دُعا سۭتۍ۔ أسۍ سٲری کرو عہد پروردگارس، رۄبہ، سٲنۍ نیت بٔنِن یتھ اجتماعس منٛز سانٮ۪ن گۄنہن ہٕنٛز بربٲدی۔ تمیُک خاص اکھ وجہ چھُ یہِ، بعض دفعہ چھِ یتھ سرد موسمس منٛز أسۍ گرٕ ترٲیِتھ سختی برداشت ہٮ۪وان، مسجدِ اندر یِوان، مگر شیطان چھُ اَسہِ یتھ کُن مرغوب کران یا پنُن نفس چھُ یتھ کتھِ پٮ۪ٹھ اَسہِ شرارت کران۔ أسۍ وٕچھو کتٮ۪ن گژھِ مولوی صٲبس سلپ آف ٹنگ، یِہوٚے نژناوہو أسۍ۔ مگر شوٗب چھِ أکِس مومنس تہٕ مُسلمانس یِژٕے، أمِس گژھِ ہر ساتہٕ، ہر وقتہٕ، ہر گڑِ تمنا آسُن، پروردگارا، ژٕ تُلۍ زِ مےٚ قیامتس اندر تِمنٕے سۭتۍ یِمن ژٕ مغفرت کرکھ۔ رب العالمینا، سانٮ۪ن سکوٗلن چھُ ہرُد آمُت، سٲنِس کارٕبارس چھُ ہرُد آمُت، سانٮ۪ن باغن آو ہرُد یِہُس برونٛٹھٕے پہم۔ أسۍ سٲری چھِ زانان، امِکۍ ذمہٕ دار چھِ سٲنۍ یچھ تہٕ کرٛہِنۍ اعمال۔ رۄبا، سانٮ۪ن گۄنہن کر مغفرت، وۄنۍ کر ہسپتالن ہٕنٛدۍ دروازٕ بنٛد۔ پروردگارا، جایہِ جایہِ ییٚتٮ۪ن ییٚتٮ۪ن أسۍ بوزان چھِ وٕنکیٚنس کرونہُک ناو یا ہارٹ اٹیکٕکۍ ناو یا مختلف بیمارٮ۪ن ہٕنٛدۍ ناو، یِم سٲنۍ اسلاف یِمو ناوو نِش بے خبر ٲسۍ، رۄبا، سانٮ۪ن گۄنہن تہِ بدلاو وۄنۍ نیکین اندر، اسہِ تہِ دِ توفیق سُے خوشگوار ہوا چنُک۔ اصلس منٛز ٲس نہٕ مےٚ یہِ پتہ، ییٚتٮ۪ن چھُ اجتماع تہٕ اتھ چھِ یہِ شکل۔ شاید کرہا نہٕ بہٕ تیٚلہِ جُرت ییٚتٮ۪ن بڑٮ۪ن اہلِ علمن برونٛٹھ کنہِ زبان کھولنس۔ میانہِ علمٕچ اگر تۄہہِ حیثیت زانٕنۍ آسہِ، یتھ کُنجس منٛز چھُ میون بچہِ بِہِتھ، میون گوٚبُر بِہِتھ، الکلیت السلفیُک فارغ تحصیل بِہِتھ۔ مےٚ نِش چھُ عمرِ ہٕنٛدۍ تقاضہٕ میٲنِس اولادس برابر۔ مےٚ چھَنہٕ کانٛہہ ہچکچاہٹ وننس اندر۔ مےٚ چھُ أکِس مسجد منٛز امہِ برونٛٹھ تہِ اعلان کوٚرمُت، أمِس یاد آسیا یا نہ آسیا۔ مےٚ چھُ سورہ قریشس منٛز پرنس منٛز اکھ بٔڑ غلطی گٔمٕژ۔ قریب قریب 32 ؤرین، 32 وُہٕرۍ پٔر مےٚ أمِس پتہٕ نماز اور مےٚ گٔے سۄ غلطی درست۔ کانٛہہ ما ونہِ، یہِ چھُ زبردست عٲلم، سۄ کتھ چھو نہٕ۔ مگر ہر انسانس چھُ اللہ تعالیٰ تجربہٕ دِوان، تہٕ تجربہٕ چھُ ساروی کھۄتہٕ بوٚڑ علم۔ اوے آیہِ انبیاء علیہم الصلوۃ والسلام، یتھ أسۍ ونان چھِ دانٲیی ہٕنٛدِس انتہاس اندر۔ 40 وُہٕرۍ آو تِمن اجازت دِنہٕ پننٮ۪ن پننٮ۪ن نبوتن ہُنٛد اعلان کرنہٕ۔ 40 ؤرین ٲس امہِ تجربٕچ گۄڈٕ ضروٗرت، امہِ ایکسپیرینس ہٕنٛز گۄڈٕنیتھ ضروٗرت۔ یتھ ایکسپیرینس أسۍ وٕنکیٚنس، یہِ چھِنہٕ أسۍ ترٛاوان ڈسٹ بِنس منٛز۔ ڈاکٹر صٲبنہِ مضموٗنُک اکھ اکھ شہہ چھُ طلب کران اکھ اکھ گھنٹہٕ، مگر أکِس شہس یِہنٛدِس کرٕ بہٕ ذرا تشریح۔ بہٕ کرٕ ہا سامعیٖنن کُن سوال، تۄہہِ منٛز ہیٚکیٛاہ مےٚ کانٛہہ ؤنِتھ، ہُشار چھِوا؟ نِندٕر ما کھٔژ؟ شاباش۔ ییٚمہِ ممبر پٮ۪ٹھٕ، وٕچھان چھِوا؟ ممبر چھُ تُہنٛزِ مسجد ہُنٛد، شاباش، ہُشار چھِوا؟ ییٚمہِ ممبر پٮ۪ٹھٕ ہۄتھ دروازس تام کوٗتاہ فٲصلہٕ چھُ؟ تَتھ ہیٚکیٛاہ مےٚ کانٛہہ صحیح جواب دِتھ؟ شاباش۔ نہ، کتھ تھٲیِو تُہۍ یاد، کٕن چھُ میون ڈاکٹر صٲبُن مضموٗن۔ پھٕٹن منٛز یی نہٕ اتھ جواب، تُہۍ روٗزِو ہُشار۔ اتھ چھُ جواب لیوٚکھمُت امام الہند مولانا ابوالکلام آزاد رحمت اللہ علیہ۔ نہ کھوژان چھُو رحمت اللہ علیہ پرنس، تَلہٕ زورٕ پہم پٔرِو۔ جزاکم اللہ احسن۔ تُہۍ ما دٔپِو، سُہ نہٕ یور آمتُے، تٔمۍ کِتھ پٲٹھۍ چھُ یہِ فٲصلہٕ میونمُت؟ تِم چھِ لیکھان، یُس اَسہِ اللہ تعالیٰ ہن پرنٲے، ایاک نعبد۔ عقل چھِ ونان، ییٚلہِ أسۍ کھڑا گژھو، أسۍ دپو پننِس پروردگارس، رۄبا بہٕ آس، رۄبا۔ مگر أسۍ چھِ ونان، نعبد، أسۍ ٲسۍ، أسۍ۔ یِہے أسۍ لفظ، یہِ فٲصلہٕ چھُ ییٚتہِ پٮ۪ٹھ زانُن کوٚتتھ تام؟ مسجد ہٕنٛدِس۔ وۄنۍ ہیٚکیٛاہ مےٚ کانٛہہ اَمیُک جواب ؤنِتھ؟ مولانا ابوالکلام آزاد رحمت اللہ علیہ فرماوان، دپان، ییٚتٮ۪ن زٲنۍ زِ ہون، ییٚلہِ تُہۍ أسۍ ٲسِو لفظ ونان، کیٛاہ؟ نعبد۔ ییٚتٮ۪ن زٲنۍ زِ ہون امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہوٚتٮ۪ن چھو پَے کُس چھُ زانُن؟ قیامتُک ٲخری مسلمان، یُس لاسٹ ایماندار قیامتس منٛز نیرِ، یِمن ساروی ہٕنٛدِ بدلہٕ چھُو تُہۍ رۄبس دِوان وعدٕ، ایاک نعبد۔ وۄنۍ ؤنۍتو مےٚ تُہۍ، مسلمانس چھا گُنجائش یہِ گژھِ بدظن مسلمانس مُتعلق؟ یہِ چھُ دۄہس کم و بیش 17 فرض وعدٕ کران اللہ تعالیٰ ہس، أسۍ ٲے، وۄنۍ کس ترٛایہِ یہِ نٮ۪بر؟ ہیٚکیٛاہ ترٛٲیِتھ کٲنٛسہِ؟ قرآن مجیدُک مشہوٗر مفسر امام مجاہد رحمت اللہ علیہ اوس امام عبدہس پرناوان حدیث مبارک۔ حدیث مبارکٕکۍ الفاظ چھِ، فرموو پٔزۍ زٲرۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، ان المؤمن اذا لقي المؤمن، معنی گوٚو بے شک شُبہ۔ ان چھِ عربیس منٛز أسۍ ہمیشہِ تتٮ۪ن کران استعمال، ییٚتٮ۪ن بُتھِ کتھ عقلہِ بِہِنۍ لایق آسہِ نہٕ۔ کیٛاہ؟ بُتھِ آسہِ کلام تیُتھ یُس نہٕ انسٲنی لاجِک مانہِ۔ أتھۍ لاجِکس خلاف ییٚلہِ کتھ آسہِ کرٕنۍ، کلام آسہِ کرُن، عربیس منٛز چھِ أسۍ کران لفظ ان استعمال۔ اوے چھِ علماء ونان، ان ہسا گوٚو لۄکُٹ مۄکُٹ قسم۔ لۄکُٹ مۄکُٹ قسم کیٛاہ گوٚو؟ قسم گوٚو حصہٕ، بیوٚن نیرُن، یُس زن کٔشیٖرِ منٛز وٕنکٮ۪ن فیشن چھُ۔ چھُنہ؟ دپان، انسٲنی شکس یُس کلام حصہٕ کرِ، ختم کرِ، دلس منٛز شکُک وجود، سُے لفظ گوٚو قسم۔ سُے لفظ گوٚو، اوے چھِ قسم ہاوان۔ کر؟ ییٚلہِ مےٚ پتہ چھِ بہٕ کرٕ کلام، بُتھِ پیٚیہِ نفرس شک۔ اتھ شکس تیٖرٕ تیٖرٕ کڑنہٕ خٲطرٕ چھُ لفظ پٮ۪وان ونُن ان۔ وۄنۍ ییٚلہِ لفظ ونہِ محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ کۭژاہ وُسعت آسہِ بُتھِ کلامس؟ امام مجاہدن ووٚن امام عبدہس، ان المؤمن اذا لقي المؤمن۔ پتہ چھیا؟ فرمو رسول اکرمو صلی اللہ علیہ وسلمو، ییٚلہِ اکھ مومن بیٚیِس مومنس سمکھان چھُ، ییٚلہِ اکھ مومن بیٚیِس مومنس سمکھان چھُ، فسلم علیہ، یِم کیٛاہ چھِ گۄڈٕنیتھ کران؟ وٕچھِو، ییٚتہِ چھِنہٕ لیکھِتھ اہل حدیث سمکھِ اہل حدیثس، جماعت اسلامی سمکھِ جماعت اسلامیس، دیوبند سمکھِ دیوبندس، کیٛازِ سانہِ سلام تہِ چھَنہ مسلکی۔ اتھ چھِ وُسعت۔ ییٚلہِ مومن مومنس سمکھان چھُ، یہِ کیٛاہ چھُ گۄڈٕنیتھ کران أمِس؟ سلام۔ وَأَخَذَ بِيَدِهِ، امہِ پتہٕ چھُ یہِ اتھٕ کڑان نٮ۪بر۔ کوٗتاہ چھُ کڑان نٮ۪بر؟ فَصَافَحَهُ، یِمن دۄن اتھن ہُنٛد صفہ، منٛز اتھ چھُ پانہٕ ؤنۍ رلان، منٛز اتھ چھُ پانہٕ ؤنۍ۔ امام مجاہد علیہ رحمہ فرمو امام عبدہس، تناثرت خطاياهما، ؤسۍ چھِ پٮ۪وان یِہِنٛدۍ گۄناہ، دَب چھُ لگان یِہنٛدٮ۪ن گۄنہن، نابوٗد چھِ گژھان یِہنٛدۍ گۄناہ۔ پروردگارا، سٲنۍ گۄناہ تہِ کر نابوٗد، رۄبا، سٲنۍ خطا تہِ کر نابوٗد۔ کِتھ پٲٹھۍ؟ کما یتناثر ورق الشجر، یِتھ پٲٹھۍ ہردس منٛز تیز واوس منٛز زرد پن چھُ ؤسۍ پٮ۪وان۔ ییٚلہِ امام مجاہدن یہِ حدیث امام عبدہس پوٚر، امام عبدہ گوس، دوٚپنس، "ہے یارا، مےٚ کیٛاہ سا باسان چھُ اکھ مسلہٕ اکھ اتھ منٛز۔" ہم دوٚپُس، "کیٛاہ؟" دوٚپنس، "مےٚ نہ حض چھُنہٕ یہِ باسان اتھٕ رلاوُن پیٖس ترٛٹھا، یوٗت اتھ ژٕ ثواب ونان چھُکھ۔ کیٛاہ؟ تیوٗت چھُنہٕ یہِ اہم مسلہٕ، یوٗت ژٕ کیٛاہ چھُکھ اتھ کران بیان؟ ثواب۔ شاباش۔ مےٚ چھُنہٕ یہِ مسلہٕ تیوٗتاہ اہم باسان، یوٗتاہ اتھ پٔتۍ کِنۍ ثواب چھُ۔" امام مجاہدن فرمووُس، دوٚپنس، "میانہِ گوٚبرِ، ژٕے یوت اوسُکھ نہٕ قٲبِل۔" یِتھ پٲٹھۍ أسۍ آز وٕچھان چھِ، اکھ کتھ لٔج پتہ تہٕ دیُت فتوا۔ مگر اگر أمِس أسۍ ریشہِ سفیدس پرٛژھہو، "ژےٚ کیٛازِ کوٚرُتھ یہِ؟" یہِ ونہِ ہے، "مےٚ تہِ اوس کرتام کرٛہُن ریش، تُہۍ مہٕ گابرِو۔" مگر بدقسمتی چھِ، أسۍ چھِنہٕ أمِس پرٛژھنٕے، اَسہِ چھُ باسان، یہِ اوس سفیدٕے ماجہِ زومُت۔ امام عبدہن ییٚلہِ امام مجاہدس سوال کوٚر، امام مجاہدن دوٚپُس، ییٚلہِ مےٚ یہِ حدیث مبارک پوٚر، سیدنا عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ، مےٚ تہِ ہا ووٚتھ یِہوٚے سوال ذہنس منٛز، کیٛاہ یہِ سلام رلٲوِتھ مصافہٕ چھُنہٕ تیوٗتاہ بوٚڑ کمال؟ اتھ کیٛازِ دی اللہ تعالیٰ یوٗت ریوارڈ؟ یوٗت مغفرتُک وعدٕ کیٛازِ آسہِ اتھ؟ سوال چھا ذہنس منٛز؟ نِندٕر ما کھٔژ؟ تۄہہِ ٲس ڈاکٹر صٲب سمجھاوان، واریاہن علماہن ہٕنٛدۍ ہیٚتۍ یِمو ناو کٔشیٖرِ منٛز۔ مگر یہِ کتھ ونہٕ بہٕ وثوقاً وار، یِہے لٹہِ چھُ مےٚ واریاہن اجتماعن منٛز ووٚنمُت۔ یتھ تحریٖکِ سلفیتس چھُ واریاہن تِمن بُزرگن ہُنٛد خوٗن لوٚگمُت، یِہُنٛد نہٕ اَسہِ ناو تہِ چھُ شاید پتہ۔ یُس یہِ سِکمز ہاسپٹل چھُنہ، شیرِ کشمیر انسٹیٹیوٹ آف میڈیکل ساینسز ہسپتال، اتھ ہسپتالس منٛز گُزریو 1996 اندر یا 95 اندر جمعیت اہل حدیث ہندُک اکھ مایہ ناز عالم دین، یُس کم از کم امہِ ساتہٕ اوس 98 وُہُر۔ کٔژ وُہُر؟ یہِ اوس نہٕ کٲشُر۔ یہِ کیٛاہ کرنہِ اوس کٔشیٖرِ آمُت 98 ؤرشہِ وٲنٛسہِ منٛز؟ ییٚلہِ الحمدللہ، یہِ اوس اکھ قرض ہٮ۪تھ آمُت پننِس نکھس پٮ۪ٹھ۔ أمِس صاحبس اوس ناو محمد دیندار خان محمدی سلفی، یُس گُڑگاوُک روزن وول اوس، دلی ہریانہ بارڈرس پٮ۪ٹھٕے بستی۔ مےٚ چھُ شرف، ییٚمہِ ساتہٕ أمِس یہِ اٹیک گوٚو، پیرالسس ہُنٛد، رٲژ ہٕنٛزِ 3 بجہِ، یتھ رٲژ ہٕنٛزِ 3 بجہِ أمِس یہِ گوٚو، امہِ برونٛٹھ أکِس رٲژ اوسُس بہٕ أمِس پوٗرٕ أمِسٕے سۭتۍ راتس سٲنِس گرس منٛز۔ اور اکھ کیفیت وٕچھ مےٚ أمِس منٛز، یۄس کیفیت اَسہِ رٲومٕژ چھِ، یۄس کیفیت اَسہِ، مےٚ چھُ تۄہہِ أتھۍ حدیث مبارکہٕ کِس تناظرس منٛز چھُ مےٚ تۄہہِ سۭتۍ کلام کرُن۔ سۄ کیفیت کیٛاہ چھِ؟ أمِس کوٚر مےٚ سوال اکھ، دوٚپُس، وۄنۍ چھُکھ ژٕ یوٗتاہ بُزرگ، ژٕ چھُکھ پوٗرٕ دُنیاہَس پھیوٗرمُت، ژٕ کٔمۍ چیٖزَن اوٚنُکھ ییٚمہِ لٹہِ بیٚیہِ کشمیٖر؟ أمۍ ووٚن، دوٚپُن، ییٚمہِ کٔشیٖرِ ہٕنٛدٮ۪ن مُسلمانن ہُنٛد محبت یُس یتھ دِلس منٛز چھُ، سُہ چھُنہٕ وُنہِ تہِ دِوان یتھ بُزرگیتس منٛز گرِ بیٚہنہٕ۔ کیٛاہ اگر أسۍ پننِس دِلس سوال کرو، پننِس دِلس، اَسہِ چھا یہِ عظمت؟ أسۍ کرہو دِلس سوال، ژےٚ چھُیا کٲنٛسہِ ہُنٛد محبت؟ پتہٕ پرٛژھو أمِس دِلس، تَلہ مےٚ وَن تہٕ پوٚز شہادت۔ أسۍ چھِنہ فتوا دِوان تۄہہِ۔ آز نِیِو تُہۍ مےٚ نِش سستہٕ فتوا۔ یہِ چھُنہٕ تۄہہِ کٲنٛسے پرٛژھُن، کٲنٛسے۔ یہِ لگہِ تۄہہِ ہمیشہِ بکار۔ ژوٚٹ نُسخہٕ۔ اگر تۄہہِ پننِس پانس زانُن آسہِ، تُہۍ چھِوا مُسلمان کِنہٕ تُہۍ چھِو منافق؟ اگر تۄہہِ زانُن آسہِ، تُہۍ چھِوا مُسلمان کِنہٕ تُہۍ چھِو، اتھ چھُ تٲویٖز اکے۔ بۄن کُن گژھِ نظر دِنۍ۔ اگر یہِ دِل مُسلمان سٕنٛدِس مُصیٖبتس پٮ۪ٹھ خۄش گوٚو، اتھ پٮ۪ٹھ پٔرۍزیو انا للہ و انا الیہ راجعون۔ اگر اتھ دِلس حسدُک دود ووٚتھ، زٲنۍزیو یہِ چھُ مُصیٖبت لد گوٚمُت، اتھ چھِ بٔڑِس ڈاکٹر سٕنٛز علاج۔ اور اگر أمۍ دِلن مُسلمان سٕنٛدِ مُصیٖبتہٕ وِزِ زیوٗن، اتھ ووت تکلیف، پٔرۍزیو الحمدللہ رب العالمین، یاور تہٕ دستگیٖر چھُم گوٚمُت پروردگار، میٲنِس دِلس منٛز چھُ ایمان زِندٕ۔ کیازِ ڈاکٹر صٲبن ہیٚژ اتھن کٲم۔ اہل علم چھِ تھزن لیولن وسان، أسۍ چھِ وسان گریٖسۍ پٲٹھۍ نہ تھوڑا بٔنمٮ۪ن لیولن۔ اصل اتھٕ چھِ تی ووان، یہِ بۄنہٕ تھٔجوان کتٮ۪ن آسہِ؟ دِلس منٛز۔ ہاں؟ اگر دِلس دود آسہِ، اتھٕ زن تھاوو أسۍ کۭتیاہ تہِ ؤٹِتھ، یِم چھِ کُنہِ نتہٕ کُنہِ دۄہ غلط حرکت سۭتۍ پنُن ثبوٗت دِوان۔ زٮ۪و زن تھاوون أسۍ کۭژاہ کنٹرولس منٛز، یہِ چھِ اکہِ نتہٕ اکہِ دۄہ پنٕنۍ ترجمٲنی ونان، مےٚ کیٛاہ چھُ دِلس منٛز۔ بس یِہے اکھ کتھ تھٲیزیو پننِس دِلس مُتعلق یاد۔ وۄنۍ نیرو سلام کرنہِ۔ اگر دِلن اَسہِ شہادت دِژ، الحمدللہ، اَسہِ چھُ سارنٕے فی سبیل اللہ أکِس اکھ سُنٛد محبت۔ وۄنۍ نیرو کیٛاہ کرنہِ؟ یتھ جمعیت اہل حدیث جموں کشمیرُک اوس بیٛاکھ بُزرگ، بین الاقوامی شخصیت تہٕ داعی، ییٚمۍ سُنٛد شاگرد آسنُک شرف اَتٮ۪ن میٲنِس بابہٕ صٲبس چھُ۔ تہٕ بیٚین چھُ برِ صغیر کِس اہل حدیثن ہٕنٛدِس تاریخ کِس ببس علامہ محمد اسحاق بٹھی علیہ رحمہ، سُہ تہِ چھُ کران فخر، مےٚ چھُ استاد روٗدمُت علامہ صوفی نذیر احمد کشمیری علیہ رحمہ۔ وٕچھِو محبت کیٛاہ اوس۔ محبتُک پیغام کیٛاہ چھُ تہٕ سلام کیٛاہ گٔے، یہِ کٔرۍزیو تُہۍ سمجھنٕچ کوٗشِش۔ علامہ صوفی نذیر احمد کشمیری علیہ رحمہ گٔیہِ اکہِ وقتہٕ پاکستان۔ کوٚت گٔے؟ ہُشار چھِوا؟ نِندٕر ما کھٔژ؟ بہٕ کرٕ تٔتھٕے بنٛد یُتھُے تۄہہِ نِندٕر کھسہِ۔ یِم گٔے پاکستان، پاکستانس منٛز لیوٚکھ یِمو آرٹیکل اکھ۔ اتھ اخبارس اوس ناو الارشاد۔ کیٛاہ اوسُس ناو؟ الارشاد۔ اتھ اخبارِ الارشادس منٛز درٛاو یِہُنٛد آرٹیکل۔ امیُک ایڈیٹر ان چیف اوس امہِ ساتہٕ عبدالغفار الخیر علیہ رحمہ۔ عبدالغفار، یاد چھا؟ شاباش۔ بہٕ چھُس نہٕ کٲنٛسے کرکٹ پلیئر سُنٛد ناو ونان یُتھ تُہۍ فی الفور مےٚ جواب دِیِو، مگر بہٕ ہٮ۪مہٕ توتہِ جواب، بہٕ چھُس زمیٖندار لڑکہٕ۔ کیٛاہ اوس أمِس ناو؟ عبدالغفار۔ عبدالغفار۔ بہٕ چھُس نہٕ بوزنٕے۔ شاباش، زور پہم۔ عبدالغفار۔ عبدالغفار الخیرن چھپو اخبار الارشادس منٛز علامہ صوفی نذیر احمد کشمیری علیہ رحمہ ہُنٛد آرٹیکل پاکستان پٮ۪ٹھ۔ گوٚبرا، تُہۍ وٕچھِو سا مےٚ کُن۔ ییٚلہِ أمۍ یہِ آرٹیکل چھپو، امہِ ساتہٕ ٲس نہٕ مُراسمت ییٖژاہ کینٛہہ۔ فیس بُک ما اوس، واٹس ایپ اوس نہٕ، لایو ما گژھِ، نہ ٲس خط کتابت ییٖژاہ ؤلۍ ؤلۍ گژھان۔ مگر ییٚلہِ یہِ علاقہٕ یارِ پوٗرِس منٛز بوٗز صوٗفۍ صٲبنیو شاگردو پاکستانس منٛز چھُ درٛامُت اخبارِ الارشادس آرٹیکل کٔمۍ سُنٛد؟ صوفی نذیر احمد کشمیری علیہ رحمہ۔ سۄ سٹوری چھِ وۄنۍ زیٖٹھ، یِمو کِتھ پٲٹھۍ کٔرۍ پونٛسہٕ جمع، پتہٕ سوٗزُکھ اکھ نفر نٮ۪بر، تٔمۍ کِتھ پٲٹھۍ کٔر کارسپانڈنس۔ بہرحال اننو یِمو تمہِ وقتہٕ لاہور پٮ۪ٹھ سُہ اخبار کوٚت؟ علاقہٕ یارِ۔ یہِ اخبار چھُ مےٚ نِش موٗجوٗد۔ یہِ چھُ مےٚ نِش۔ اتھ اخبارس منٛز چھُ اکھ مضموٗن، السلام علیکم۔ السلام، تُہۍ چھِو ہوشیار؟ عبدالغفار الخیر چھُ لیکھان، بہٕ ہسا گوس 1932 منٛز حجس۔ کتھ منٛز؟ وُنہِ اوس نہٕ سعودی عرب بنیومُت پوٗرٕ، کنٹرول اوس نہٕ کینٛہہ۔ وُنہِ اوس عرب رہزنن ہُنٛد کنٹرول، میکسِمم عرب ختم۔ عبدالغفار الخیر لیکھان، ییٚلہِ ہسا أسۍ حجس قٲفلہٕ درٛاے، أسۍ وٲتۍ جدہ۔ کوٚت وٲتۍ؟ أسۍ کیٛاہ چھِ اتھ ونان؟ زِدہ۔ کیٛازِ چھِس ونان؟ یہِ چھِ ہندو لینگویج ہٕنٛز انفلوئنس اَسہِ پٮ۪ٹھ۔ تِمن چھُ جیٖم گژھان پرُن مُشکل۔ اَسہِ چھِ اصٕل ونان یِم، دَپان، تُہۍ چھِو غٲر مُقلد۔ مُقلد گوٚو ییٚمِس أچھ آسن تُلِتھ، غٲر مُقلد چھُنہٕ مےٚ پَیی تہِ کیٛاہ گوٚو۔ اصلی چھُ ٹٔرٕم محقق تہٕ مُقلد۔ بہرحال، یہِ صاحب چھُ لیکھان، ییٚلہِ أسۍ جدہ وٲتۍ، اَسہِ ہسا اوسُکھ اوٚنمُت بٕتھِ ٹریفک خٲطرٕ اوٗنٹ۔ کیٛاہ ٲسِکھ أنۍمٕتۍ؟ یِمنٕے اوٗنٹن اوس مالک۔ أمِس ٲسۍ أسۍ کران سٲری السلام علیکم، مگر یہِ اوس نہٕ وعلیکم کران۔ أسۍ ٲسۍ کران السلام علیکم، یہِ اوس نہٕ وعلیکم کران۔ أسۍ ٲسۍ کران السلام، یہِ اوس نہٕ وعلیکم کران۔ 1932 منٛز حٲج، أمۍ سُنٛد مقام کیٛاہ اوس؟ دَپان، مگر یہِ چھُنہٕ کٲنٛسے کران وعلیکم۔ وۄنۍ اوس یہِ اہل حدیث، ہاں؟ یِم چھِ تھوڑا تٔتی پہم آسان، چھِنہ؟ اتھ پٮ۪ٹھ تہِ ہٮ۪مہٕ ہا بہٕ ودُن، علامہ نواب صدیق حسن خان علیہ رحمہ اوس اکھ مشہوٗر آرٹیکل لیوٚکھمُت پننِس زمانس منٛز، ییٚمۍ بچن کٔر یتھ فتوہس پٮ۪ٹھ کتھ، مگر وقت چھُنہٕ تیوٗت کینٛہہ۔ بہرحال، یہِ چھُ لیکھان، مےٚ ہسا گوٚو یہِ چیلنج ہے، یہِ کیٛازِ دی نہٕ اَسہِ سلامہِ جواب؟ دَپان، مےٚ باسیو، یہِ چھُ کُس تام متکبر انسان، أمِس چھُنہٕ سلامہِ ہٕنٛدٮ۪ن آدابن پٮ۪ٹھ تہِ نظر۔ دَپان، أکِس جایہِ چھُ کرُن اوٗنٹن پڑاو، سٲری بیٖٹھ، تھکھا کوٚڑُکھ، بہٕ گوس أمِس۔ حدیث کتھ پٮ۪ٹھ چھُ؟ سلامہِ پٮ۪ٹھ۔ بہٕ تہِ چھُس اَکہِ سلامہِ یور اوٚنمُت۔ دَپان، بہٕ گوس أمِس برونٛٹھ کُن، مےٚ دوٚپمَس، ہے بایا، ژےٚ چھے پَے برِ صغیٖرس منٛز کۭژاہ عظمت چھِ حٲجِس؟ کٔمِس؟ اَکہِ وقتہٕ آیاو رابطہ عالم اسلامی ہُک جنرل سیکرٹری جمعیت اہل حدیث جموں کشمیر کِس وننس پٮ۪ٹھ اقبال پارک۔ کوٚت؟ 1987، 88 منٛز۔ یہِ چھِ کٲشرِس عظمت امہِ سرِ زمینٕچ۔ کۭتیاہ پٔرۍتن مولوی اتھ خلاف۔ أمِس دِتۍ پھش اتہِ، مُسلمانو دِتِس پھش۔ یہِ لوٚگ وننہِ، بدعہ، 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 ہاں؟ اللہ تعالیٰ ؤلِن پننہِ رحمت سۭتۍ عبدالرشید طاہری علیہ رحمس۔ تٔمۍ دوٚپ، شیخ، یِمن تہِ چھِ پتہ یہِ چھُنہٕ صحیح، یِمن تہِ چھِ پتہ یہِ چھُ بدعت، مگر یِم چھِ ژےٚ پھش دپان، یِم چھِ دپان، یہِ چھُ تمہِ سرِ زمینُک، ییٚمہِ سرِ زمینُک اوس امام اعظم محمد صلی اللہ علیہ وسلم۔ شیخ ناصر عبودین چھَنہٕ پتہٕ ژھۄپہٕ کٔرمٕژ برابر ایئرپورٹ واپس گژھنس تام کینٛہہ۔ کہِ اَسہِ چھا یوٗتاہ عزت کتھ نسبتس سۭتۍ؟ محمد رسول اللہ۔ عبدالغفار الخیر دپان أمِس منتظمس ٹریفکہٕ کِس، دپان چھِ، ہتا یارٕ، ژٕ آکھ حاجن خدمتس، حاجن چھُکھ ژٕ سروس دِوان، ژےٚ چھِ یہِ سٲری کران السلام، مگر ژٕ نا چھُکھ نہٕ کٲنٛسہِ دِوان جواب۔ ژٕ نا چھُکھ نہٕ، تُہۍ چھا وٕچھان؟ دپان، مےٚ ییٚلہِ أمِس یہِ ووٚن، مےٚ باسیو یہِ چھُ متکبر، أمۍ ہیوٚت وَدُن۔ کٔمۍ؟ یُس حاجن ہُنٛد یہِ ٹرانسپورٹ پکناوان اوس، أمۍ ہیوٚت وَدُن۔ دپان، ییٚلہِ أمۍ وَدُن ہیوٚت، مےٚ سۭتۍ کیٛاہ دٔلیٖل؟ مےٚ باسیو وُنِس تام ژٕ چھُکھ متکبر، مگر چون دِل چھُ اللہ تعالیٰ ہن بنومُت نرم۔ یہِ کیٛازِ چھُکھ ژٕ وَدان؟ دوٚپنَس، میٛانہِ بایہِ، راتھ ییٚلہِ سعودی گورنمنٹن چیٖرِ ترٛایہِ، مےٚ آیہِ تَتہِ چیٖرِ ایشیا کٮ۪ن حاجن سوارِ پرووایڈ کرنَس۔ بہٕ ہسا درٛاس یِم اوٗنٹ ہٮ۪تھ، وَتہِ روٚٹُس بہٕ عرب رہزنو، عربہٕ کیو ژوٗرو۔ تِمو روٚٹُس، تِمو دوٚپ، دوٚپُکھ، أسۍ نسا دِمہوے ژےٚ سوارِ برونٛٹھ پکناونہٕ۔ مےٚ دوٚپ تِمن، کیٛازِ؟ سعودی عرب بننہٕ برونٛٹھ ییٚمۍ مکہ معظمٕچ تاریخ آسہِ وٕچھمٕژ، سۄ ڈارک تاریخ۔ ییٚمۍ سۄ ہسٹری پٔرمٕژ آسہِ، ییٚمِس نظر آسہِ، تٔمِس آسہِ پتہ حاجن کوٗتاہ ٲسۍ تَتہِ لُٹاوان۔ ییٚمِس یہِ نظر آسہِ، تٔمِس آسہِ پتہ ییٚلہِ حٲج گرٕ اوس یِوان، یِمن ٲسۍ گژھان مُبارکس، امہِ موٗجوٗب نہٕ أمۍ کوٚر حج، امہِ موٗجوٗب کہِ یہِ آو تورٕ زِندٕ۔ دوٚپنس، بہٕ ہا روٚٹُس تِمو ژوٗرو، تِمو دوٚپ، ژٕ سادٮ۪کھ ایشی کٮ۪ن حاجن، ژٕ سادٮ۪کھ ایشی کٮ۪ن، اَسہِ چھِ تِم لُٹاوٕنۍ، اس لیے دِمہوے نہٕ ژےٚ أسۍ برونٛٹھ پکنہٕ۔ دَپان، مےٚ دوٚپ تِمن، مےٚ دوٚپ، ہے یارو، مےٚ چھِ ریسپانسبلٹی، مےٚ چھِ تِمن سوٲرۍ دِنۍ، وۄنۍ کرو أسۍ اکھ عہدٕ، بہٕ ہسا دِمہٕ سوارِ، کیازِ نتہٕ ہیٚکن نہٕ تِم حجی کٔرِتھ۔ تُہۍ کٔرِو حملہٕ، بہٕ سادٕ نہٕ تِمن۔ مےٚ ہسا کوٚر تِمن سۭتۍ یہِ عہدٕ۔ وۄنۍ ییٚلہِ بہٕ سوارِ ہٮ۪تھ تۄہہِ نِش ووتُس، تُہۍ چھِو کران السلام۔ بہٕ چھُس دَپان، اگر بہٕ وعلیکم السلام کرٕ، بہٕ چھُسو تۄہہِ وعدٕ دِوان تُہنٛدِس امنس، تُہنٛدِس۔ ہوٚتہِ چھُ مےٚ وعدٕ کوٚرمُت کیٛاہ؟ اگر تۄہہِ حملہٕ گژھِوٕ، بہٕ دِمہو نہٕ تۄہہِ ساتھ۔ تہٕ بہٕ ہا گژھٕ ابزور ثٲبت در دربارِ حضرتِ۔ سمجھ آوا؟ وٕچھِو، کۭژاہ لۄکٕٹ کٲم چھِ، کوٗتاہ بوٚڑ مغفرت چھُ اَتھ۔ مگر یَتھ کَتھِ مغفرت چھُ، سُہ روحی چھُنہٕ اَسہِ منٛز نیومُت۔ کیٛازِ؟ أسۍ ییٚمِس سلام کران، یُتھُے سُہ نیران، یُتھُے سُہ، وٕچھان چھِوا؟ یِم چھِ زٕ دُعا۔ کٔژ دُعا چھِ؟ اکھ دُعا ہیٚکہِ بنٲیِتھ مُسلمانس مُنافِق۔ اکھ دُعا ہیٚکہِ بنٲیِتھ مُسلمانس، ییٚلہِ أمِس برونٛٹھ کنہِ ونو، ہا رُت چھُکھ، ہُہ چھُکھ، یہِ چھُکھ۔ مگر بیٚیِس دُعاہس متعلق فرمایو میٲنۍ رسول کریٖمن صلی اللہ علیہ وسلم کہِ تُہۍ کرنٲیتو پانس کمرس پٔتۍ کِنۍ دُعا۔ صحابو کوٚر عرض رضوان اللہ تعالیٰ علیہم اجمعین، یا رسول اللہ صلی اللہ علیہ وسلم، کتہِ حض نی ٲس پنُن انسان کمرس نِش، پتہٕ کرِ پانس دُعا؟ فرمووُکھ، یُتھُے تُہُنٛد مُسلمان بوے نیران آسہِ تۄہہِ نِش، أمِس چھَنہٕ وۄنۍ پَیی، تَلہ تُل اَتھٕ تھوٚد، دَپُس، پروردگارا، أمۍ سٕنٛدۍ سٲری حاجت کر روا۔ أسۍ کَتھ کُن لٔگۍ شیطانَن؟ أسۍ چھِ دَپان، اگر وَنَے، خٲبتہٕ سۭتۍ کٔر مےٚ سلام۔ أسۍ چھِ دَپان، اگر آس کھولَکھ، تیٚلہِ دِکھ سٲری کُفرٕکۍ فتوا، نعوذ باللہ، أمۍ سۭتۍ۔ وٕچھِو، کَتٮ۪ن چھُ اَسہِ شیطان ڈاکہٕ ترٛاوان، تہٕ یہِ کۭژاہ بٔڑ عمل ٲس۔ اوے فرمایاو دانایہِ دہر محمد رسول اللہ صلی اللہ علیہ وسلم زِ اگر ہا ژٕ أمِس بٲیِس نیرنہٕ پتہٕ دُعا کرکھ، مگر بدقسمتی چھِ، أسۍ چھِ کران غٲبت۔ أسۍ چھِ کران، اگر أسۍ أمِس یہِ دُعا کرو، رسول اکرم صلی اللہ علیہ وسلم فرمو، ضمانت دِژ تِمو۔ اور الحمدللہ، ییٚلہِ تِہنٛدِ دہانہٕ نیرِ، اَسہِ چھُ یقین کامل، یہِ ونناون وول چھُ ذاتِ پاکہِ حضرتِ، کہِ أمِس ونن وٲلِس، دُعا پٔتۍ کِنۍ کرن وٲلِس چھِ پٔتۍ کِنۍ گژھان زٕ فرشتہٕ کھڑا، یِم أہنٛدِس حقس منٛز امہِ کھۄتہٕ بہتر دُعا کران۔ ییٚلہِ أسۍ کتٮ۪ن چھِ؟ امام مجاہدس تُل سوال امام عبدہن۔ منٛزٕ کرٕ بہٕ کلام اکھ، مےٚ ہیٚکہِ نہٕ فتوا تہِ لٔگِتھ، اہل حدیث مشیٖد منٛز چھُس۔ ییٚلہِ عبدالرشید طاہری صٲبس کانٛہہ دی دٔستی فتوا کتھ کتھِ، تٔمۍ کیازِ ووٚن پھش وننس کیٛاہ؟ یِمن چھُ محبت۔ اسلامس منٛز چھِ زٕ اصوٗل، یِم چھِ تھاوٕنۍ یاد۔ کٔژ؟ اکھ گوٚو قصد، اکھ انسان کتھ بُنیادس پٮ۪ٹھ چھُ یہِ عمل کران، أمِس کیٛاہ چھِ نیت۔ مگر بیٛاکھ چھُ ضروٗر، أمۍ سٕنٛز عمل گژھِ تابع آسٕنۍ سرور کائنات محمد صلی اللہ علیہ وسلم۔ توٚتتھ تامَتھ چھَنہٕ اَسہِ نِش کانٛہہ۔ رحمت اللہ علیہ فرموو أمِس، دوٚپنَس، ییٚلہِ مےٚ پرٛژھ سیدنا عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ، تٔمِس کوٚرُم سوال، دوٚپنَس، میانہِ بایا، اَتھ سلامہِ منٛز چھُ کیٛاہ تیوٗت، یُتھ کیٛاہ اللہ تعالیٰ سٕنٛدۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلمو یوٗتاہ بوٚڑ مغفرتُک انعامٕچ بشارت بوٗز؟ دپان عبداللہ بن عباسن کوٚر اشارٕ ڈیکس کُکُن، یعنی یہِ گوٚو پٔرۍ پٔرۍ چھُے نہٕ حٲصِل گوٚمُت۔ یِمن یہِ پتہ چھَنہ میٖڈیا کیٛاہ گوٚو أزیُک۔ واللہ اگر تِم یژھن چھِ میٖڈیاہس کُن یُن۔ بہٕ چھُس دپان لگہٕ ہا ؤنِتھ اسلام آباد کِس غلام رسول قادری صٲبس، اللہ تعالیٰ کٔرِنس جنت الفردوسس منٛز جاے۔ خبر کٲنٛسہِ اہل حدیثس آسہِ وۄنۍ یاد، اقبال پارکہِ منٛز ییٚلہِ سُہ تھوٚد وۄژھو، تٔمۍ ونیو پننِس خطابس منٛز، دوٚپُن، مےٚ لاگہِ ٹیپ ریکارڈر سُے۔ تِمن دۄہن ٲسۍ نہٕ ویڈیو کیمرا۔ چھو یاد تِم ٹیپ؟ وٕچھمٕتۍ چھِو تِم؟ یِمن ریشہِ سفید بُزرگن آسہِ پتہ، یِمن میٲنۍ پٲٹھۍ وۄنۍ مَس تہِ آسہِ نیٖرِتھ ژوٚلمُت۔ دپان، مےٚ لاگہِ ٹیپ ریکارڈر، ییٚمِس گارنٹی چھِ میٲنِس ٹیپس تہٕ ریڈیوس کھسہِ نہٕ وۄنۍ گٮ۪ون وول زانٛہہ۔ ییٚمِس موبایلس أتی کھسہِ کرکٹ میچ، أتی کھسہِ مولوی صٲب، أتی کھسہِ بٲتھ، أتی کھسہِ ریکارڈ، أتی کھسہِ فلم، أمِس پٮ۪ٹھ کیٛاہ توقع چھِ یِتھے مولوی صٲبس عزت؟ کیٛاہ توقع چھِ؟ اوے چھُ سخ میانہِ انداز مولوی صٲب سٕے أزکِس زمانس منٛز سٲتھی ژارُن۔ سخ چھُ کٔمِس سٲتھی ژارُن؟ مولوی صٲبس۔ چھُس نا؟ اگر نہٕ أمِس سٲتھی توٚگ ژارُن، تُہۍ وٕچھِو ییٚمِس ییٖتۍ بٕتھۍ چھِ أکِس گنٹس۔ أکِس گٲنٛٹس ییٖتیٛاہ یہِ پھِران چھُ أنٛجہِ، تیٖتۍ چھِ أمِس بٕتھۍ۔ مُسلمانس کیٛاہ چھُ شرط؟ حضرت ابراہیم علی نبینا علیہ الصلوۃ۔ مےٚ چھُ پنُن باب اکھ کتھ ونان، مگر مےٚ شوٗبہِ نہٕ یہِ ونٕنۍ، تٔمِس چھُ شوٗبان ونٕنۍ یقیناً۔ یہِ چھِ جماعت کہِ حوالہٕ نہٕ، یہِ چھِ گرٕ کہِ حوالہٕ تہِ، جماعت کہِ حوالہٕ تہِ، مُسلمان بننٕکۍ حوالہٕ تہِ زبردست بہتر۔ مگر وۄنۍ کرٕ بہٕ یہِ نقل، خبر کانٛہہ رُت اولاد ما آسہِ۔ سٲری ما آسن مےٚ ہی خراب، پروردگار یژھِن مےٚ تہِ رُت بنُن تہٕ تۄہہِ تہِ۔ دوستان پٲٹھۍ چھُ مےٚ سُہ ونان، دپان، کٲنٛسہِ مولو ونُن چھُ سہل، کٲنٛسہِ مولو ونُن چھُ، مگر دُنیاہس منٛز چھُ ساروی کھۄتہٕ سخ اسماعیل بنُن۔ ساروی کھۄتہٕ سخ۔ توے چھُ کٲنٛسہِ صدر ونُن سہل، سیکرٹری ونُن سہل، امام ونُن سہل، بٲنٛگۍ ونُن سہل، مگر خالد بن ولید بنُن چھُ سخ۔ ییٚلہِ یہِ ٹرمینیشن چھےٚ نا اتھس کٮ۪تھ یِوان، ہاں؟ پتہٕ یہِ لیول ہاوٕنۍ۔ تہٕ مگر مےٚ کوٚر گۄڈَے عرض، کانٛہہ ہیٚکہِ مےٚ ذاتس میٲنِس ہیٚکہِ سُہ ؤنِتھ۔ مگر یِم اسلاف یِم ونان چھِنہ، مےٚ چھِ یہِ بار بار یہِ کتھ پنُن باب صٲب ونان، دپان، گوٚبُر نیٖرِن، مگر یہِ تھاو یاد، مولہٕ ونُن چھُ سخ، کیٛاہ چھُ؟ اسماعیل بنُن، علی نبینا علیہ الصلوۃ۔ کیٛاہ معیار چھُ فرق؟ از چھُ مول گژھان، یہِ چھُ کران بٲیِس سۭتۍ ظُلُم، پراپرٹی پٮ۪ٹھ چھُنہ دَپان، مےٚ لڑوو دٮ۪ماغ، مےٚ کھیوٚو بٲیِس حصہٕ۔ حالانکہ یہِ وَنہِ ہے، مےٚ ژھُن پننِس ایٖمانس تاوَن، زانٛہہ ما کرِ ہے توبہٕ۔ یہِ چھُ دَپان، مےٚ لڑوو دٮ۪ماغ۔ کٔمِس چھُ کھٮ۪وان حصہٕ؟ وٕچھِو، یہِ چھُ شیطان سُنٛد شر وٕچھُن اَسہِ سۭتۍ کوٗتاہ چھُ۔ دَپان، ییٚلہِ مےٚ سورُے کوٚر، اَمہِ پَتہٕ چھُ یہِ گَرٕ واتان، یہِ چھُ وَنان گَرِ نیٚچوِس، دَپان چھُس، بہٕ کَرے ژےٚ خانٛدر۔ کیٛاہ کَرے؟ تُہۍ چھِو ہُشار؟ أمِس چھُ نیٚچوٗ دَپان، اورٕ دٮ۪ماغ چھُے ڈوٚلمُت۔ دٮ۪ماغ چھُے ڈوٚلمُت۔ یہِ چھُ دَپان نیٚچوِس کیٛازِ؟ نیٚچوٗ چھُس دَپان، آز چھُ فیشن لو میریج۔ یہِ نیٚچوٗ تہِ چھُ أمِس وَنان مول، ییٚمہِ خٲطرٕ مٲلۍ بٲیِس حصہٕ کھیوٚو۔ پوٚز یا اَپُز، یہِ چھُ، گۄڈٕ چھُنہٕ مےٚ تَران فِکرِ، یہِ کَتہِ چھِ کَتھ تھٲومٕژ پوٚز اَپُز کَرو عیال خٲطرٕ، نعوذ باللہ۔ اَپزیُک سرحدٕے چھُنہٕ اَسہِ ٹچ کَرنَس۔ اَسہِ چھُ پٔزِس تہٕ اَپزِس چھُ اِسلامَس منٛز سرحد سخت، خاموشی۔ اَسہِ چھُنہٕ ایلاوڈٕے اَپزِس کُن گژھنَس۔ مگر یوٗت کٔرِتھ ییٚلہِ یہِ نیٚچوِس چھُ وۄنۍ وَنان، سورُے سرمایہِ کٔرِتھ بہٕ کَرے ژےٚ، أمِس چھُ نیٚچوٗ دَپان، ژےٚ چھُے دٮ۪ماغ ڈوٚلمُت۔ عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ، امام مجاہدس، قرآن چھُے نا پوٚرمُت؟ تٔمۍ دوٚپ، کیٛاہ؟ وۄنۍ تھٲیِو تُہۍ گرٕ کہِ مسلہٕ، یِم دۄن بٲژن چھِ، دۄن گرن چھِ پانہٕ ؤنۍ، خاندانس چھِ پانہٕ ؤنۍ، محلس چھِ پانہٕ ؤنۍ، مسجد منٛز چھِ پانہٕ ؤنۍ، جماعتس چھِ پانہٕ ؤنۍ، جماعتن چھِ پانہٕ ؤنۍ، بین الاقوامی لیولہِ تام۔ عقل چھا مانان أکِس کرکٹ میچس پٮ۪ٹھ گژھِ یوٗت ہنگامہٕ گژھُن؟ یہِ مانی نہٕ عقل۔ عقل چھا مانان أکِس نیٚچوِس یا مٲلِس گژھِ کورٹس منٛز کیس لڑُن پانہٕ ؤنۍ؟ مانان چھا؟ مگر چھِ کورٹس منٛز چھِ کیس وٕنکیٚنس۔ اتھ کیٛاہ وجہ چھُ؟ عبداللہ ابن عباسن ووٚن أمِس، دوٚپنس، کاش ژےٚ قرآن آسُن پوٚرمُت، یہِ سلام نہ چھُنہٕ ہمتہٕ منٛگے کانٛہہ ہٮ۪کان أکِس اکھ کٔرِتھ۔ ییٚتہِ چھُ أکِس بٲیِس آسان کورِ خانٛدر، پتہٕ چھُ یہِ کورِ مول گژھان مولوی صٲبس، ہے، وۄنۍ ترٛاو تہٕ میانہِ بدل میٲنِس بٲیِس ٹوٗپۍ کھۄرن تل، دَپ تس سانہِ کھٮ۪تھ بتہٕ نہٕ، أسۍ گژھو نہٕ کھٔجل۔ ہُمِس بٲیِس تہِ چھِ یہِ پتہ آسان، اگر نہٕ بہٕ یِہُنٛد ژاوس گژھٕ، یہِ تہِ کھٔجِل تہٕ بہٕ تہِ کھٔجِل۔ چھُنہ؟ مگر ییٚلہِ أمِس مولوی صٲب تہِ وۄنۍ گرٕ گژھان چھُ، محلُک زیُٹھ، ٹوٗپۍ ترٲیِتھ دَپان چھُس، ہے، شوٗبہِ نا، آز چھُے ژےٚ بٲیِس کورِ خانٛدر، تَلہ وَلہٕ، یہِ کیٛاہ چھُ وَنان؟ دَپَس، مولوی صٲب، نیر حظ، ژےٚ چھے حظ پتہ دُنیا کوٚت ووت؟ أمِس چھُ شیطان واتناوان توٚتَن، ییٚتٮ۪ن نہٕ أمِس مولوی صٲبٕے پَیی چھِ لگان، مولوی صٲب کیٛاہ ووٚن۔ تی ووٚن عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ امام مجاہدس، اللہ تعالیٰ چھُ فرماوان، صادق المصدوق محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ چھُس فرماوان؟ لو انفقت ما فی الارض جمیعا۔ اے میانہِ حبیب صلی اللہ علیہ، اگر حظ ژٕ زمینٕکۍ سٲری خزانہٕ کرکھ جمع، ییٖتیٛاہ زمینس منٛز خزانہٕ، تتھ منٛز چھِ تُہنٛدۍ ژوٗنٛٹھۍ کُلۍ تہِ، تتھ منٛز چھُ عربُک تیٖل تہِ، تتھ منٛز چھُ پٲکِستان تہٕ ہندوستان کہِ پنجابُک بتہٕ تہِ، تتھ منٛز چھِ دُنیہٕکۍ ییٖتیٛاہ فصل، یِم سٲری یِوان۔ اللہ تعالیٰ فرماوان، لو انفقت ما فی الارض جمیعا، اگر حظ یِم سٲری خزانہٕ ژٕ کرکھ متحد یا رسول اللہ صلی اللہ علیہ، امہِ پتہٕ کیٛاہ کرکھ؟ ما الفت بین قلوبہم، دۄن نفرن ہٕنٛدٮ۪ن دِلن نہ حظ ہیٚککھ ژٕ واٹھ دِتھ قطعاً۔ گوٚو عبداللہ ابن عباسن تور فکرِ امام مجاہدس، یس یہِ سلام چھے، یس یہِ، شاباش، تُہۍ وٕچھِو مےٚ کُن، یس یہِ، یہِ ہیٚکہِ نہٕ انسان عقلہِ سۭتۍ انسانس کٔرِتھ، یہِ ہیٚکہِ نہٕ انسان انسانس دولت سۭتۍ کٔرِتھ، یہِ ہیٚکہِ نہٕ انسان قٲقلہِ سۭتۍ انسانس کٔرِتھ، بلکہِ ولکن اللہ الف بینہم۔ دلن ہُنٛد واٹھ دِنہٕ وول چھُ ذاتِ پاکہِ حضرتِ۔ مےٚ ہووُکھ اشارٕ، میانہِ خٲطرٕ چھُ بہتر أتتھٕے دعا کرو پروردگارس، پروردگارا، یِم کلمہٕ گوٚو از تام درٛاے آدم علیٰ نبینا علیہم الصلوۃ والسلامس پٮ۪ٹھ، قیامت کِس صبحس تام یِم نیرن، پروردگارا، تِمن سارنٕے کٔرۍ زِ مغفرت۔ ربا، لرِ لرِ کٔرۍ زِ جنت الفردوس عطا۔